بسم اللہ الرحمن الرحیم۔ فإن مع العسر يسرا، إن مع العسر يسرا۔ السلام علیکم۔ یاسین چینلہِ منٛز تۄہہِ سارنٕے دوستن ہُنٛد وۄژھِ وٲنجہِ أسۍ استقبال کران تہٕ تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہس رٕتۍ دُعا منٛگان۔ دوستو، مےٚ پٔر تۄہہِ برونٛٹھ کنہِ الم نشرحٕچ زٕ آیتہٕ، تہٕ یِمن ہُنٛد ترجمہٕ چھُ اللہ پاک ونان اتھ منٛز کہِ مُشکلس سۭتۍ ہسا چھِ آسٲنی۔ دوٚیمِس آیتس منٛز تہِ، البتہ مشکل کے ساتھ آسانی ہے۔ دۄشوٕنی آیتن ہُنٛد تقریباً اکے مفہوم۔ تہٕ حضور صلی اللہ علیہ وسلم، لچھ درود و سلام تِہنٛدِ ذاتِ اقدسس پٮ۪ٹھ، تِہُنٛد مبارک حدیث چھُ، ییٚلہِ ہسا سختی چھِ گژھان پننِس عروجس پٮ۪ٹھ، یہِ ہسا چھِ یَلہٕ گژھان۔ تہٕ یہِ ہسا چھُ قرآنِ پاک تہٕ تمام آسمٲنی کِتابہٕ ثٲبت کران۔ یہِ چھُ نبی پاک صلی اللہ علیہ وسلم ہُنٛد حدیث۔ أتھۍ پٮ۪ٹھ کرو آز کتھ تۄہہِ دوستن سۭتۍ کہِ یہِ کُس مُشکل چھُ، یُس زن ییٚلہِ پننِس پیٖکس پٮ۪ٹھ چھُ گژھان تہٕ پتہٕ چھُ یہِ آسان گژھان۔ امیُک مقصد کیٛاہ چھُ، یہِ اللہ تعالیٰ ہس کرو زارٕ پارٕ۔ تہٕ یہِ تھوڑا تٔمۍ علم چھُ دیُتمُت، تہٕ تَمہِ مُطابق کرہو تۄہہِ دوستن سۭتۍ تہِ اتھ زانکٲری کہِ کیٛاہ چھُ خۄداوندِ کریٖم ونان تہٕ کیٛاہ چھُ نبی پاک صلی اللہ علیہ وسلم ونان۔ ییٚلہِ أسۍ پننِس پانس نظر چھِ دِوان، تہٕ یِتھے کٔنۍ چھِ سٲنۍ زندگی پکان، تہٕ یِم تہِ اَسہِ اللہ تعالیٰ سٕنٛدۍ عبادات چھِ کرٕنۍ، تِمن منٛز چھُ اَسہِ تکلیٖف پانس واتان۔ اکھ عبادات کرٕنۍ گٔے، یتھ سۭتۍ نہٕ دِل آسہِ جُڑِتھ کینٛہہ، تمہِ سۭتۍ چھُنہٕ انسانس کانٛہہ تکلیٖف واتان، تِکیازِ دِل چھُ آسان بدل عالمس منٛز یا روح چھُ آسان نٮ۪بر۔ سۄ گٔے زَڈ والٕنۍ نکھٕ۔ بہرحال، تمِچ کتھ کرو نہٕ کینٛہہ، مگر یۄس عبادات انسان دِلہٕ سۭتۍ کران چھُ، یعنی رٲژن منٛز، ییٚتٮ۪تھ نبی حضور صلی اللہ علیہ وسلمس پایے نازنیٖنن اوس ورم کھسان، یہِ چھُ حدیثن منٛز آمُت۔ تہٕ تِمو عباداتو سۭتۍ چھُ انسانس تکلیٖف واتان، مُشکل واتان، تہٕ مگر پتہٕ چھِ آسٲنی یِوان۔ یہِ چھُ صحیح۔ اگر أسۍ بظٲہِر دِمو نظر، ییٚلہِ سٲنۍ کوٗر یا میٲنۍ بیٚنہِ یا میٲنۍ کانٛہہ آسہِ ہمشیرٕ، تہٕ ییٚلہِ اَسہِ اللہ تعالیٰ تٔمِس بخشٲیش چھُ کران، یعنی پریگننٹ چھِ گژھان، پتہٕ چھِ 9 رٮ۪تن سۄ زبردست مُشکل تُلان، کرٛیچھر، وۄتھُن نہٕ بنان، بِہُتھ نہٕ مانان۔ تہٕ 9 رٮ۪تۍ ییٚلہِ اللہ تعالیٰ تٔمِس مہربٲنی پٮ۪ٹھ چھُ یِوان تہٕ چھُ تٔمِس، یہِ ہسا یہِ، خۄداوندِ کریٖم نٔو خوشی کران عطا، تہٕ چھُ تٔہنٛدِس وَچھَس تَل واتان پتہٕ تٔمۍ سُنٛد سُہ انعام، یُس تٔمِس اَتھ 9 رٮ۪تن ہٕنٛدِس تکلیٖفس اللہ تعالیٰ ہن دِوان چھُ سُہ انعام۔ تہٕ پننِس وَچھَس تَل روٚٹُن، تہٕ یہِ چھُ زبردست خۄش پتہٕ گژھان، ترٛٲونَس پنٕنۍ بَب ماز تہٕ چیووُن دۄد۔ یہِ چھِ اکھ مثال اَمِچ۔ یِتھَے کٔنۍ اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ أسۍ برونٛٹھ ٲسۍ أسۍ اکھ ژوٗنٛٹھۍ قٕسمہ بناوان، 10 وُہٕرۍ ٲسۍ تَمِکۍ ژوٗنٛٹھۍ نیران، تقریٖباً 15 وُہٕرۍ۔ مگر اللہ تعالیٰ ہن کٔر یِژھ یٲری، یہِ چھِ أمۍ سٕنٛز کٲرۍگٔری، اَتٮ۪تھ چلہِ نہٕ سٲنۍ، کٲشِر پٲٹھۍ، سون دٮ۪ماغ چلہِ نہٕ اَتٮ۪تھ کینٛہہ۔ یہِ چھُنہٕ کُنی جایہِ سون چلان، یہِ چلان تہِ چھُ چلان اللہ تعالیٰ سُنٛدُے۔ تہٕ وٕنکٮ۪ن آیہِ تِژھ ورایٹی، یہِ چھِ وُہری ژوٗنٛٹھۍ دِوان۔ کَتھ چھِ مےٚ وَنٕنۍ تۄہہِ، ؤریَس منٛزٕے اگر تہٕ محنت چھِ اَتھ کَرٕنۍ، ؤریَس منٛز آبیٲری نظر گُزر تھٲیِتھ، تہٕ اَتھ چھِ پَتہٕ اِنشاء اللہ الرحمن وُہٕرۍ دۄیہِ وُہٕرۍ چھُ اَمیُک فصل اِنسانَس نظرِ گژھان۔ مان تہٕ یِتھ کٲٹھۍ علمِ طریٖقت چھِ یی، یۄس یہِ نٔو ورایٹی آیہِ، سٮ۪ٹھاہ جلد چھِ یہِ فصل دِوان ؤریَس منٛزٕے، 2 ؤرِین منٛز۔ تہٕ علمِ طریٖقتس پٮ۪ٹھ اگر اِنسان سورُے کینٛہہ پَنُن نِچھاور کَرِ تہٕ پَتہٕ روزِ أمِس رہبرَس انڈر، تہٕ اِنشاء اللہ الرحمن زیادٕ ٹایم چھُنہٕ لَگان کینٛہہ، ییٚلہِ أمِس یہِ مُشکِل آسان چھُ گژھان، ییٚمِچ اللہ تعالیٰ ہن الم نشرحس منٛز ذِکر چھِ کٔرمٕژ۔ اللہ تعالیٰ ہن دیُت اَسہِ ٹۄنٛگُر اَتھس کٮ۪تھ، وارٕ بوز اے میانہِ دوستہٕ یہِ کتھ۔ زٔمیٖن ہٲوٕن، دوٚپُن، یہِ ہسا چھِ زٔمیٖن، یہِ ہسا چھِ ٹۄنٛگُر، کھَن سا تہٕ بناو سا اَتھ زٔمیٖنس، پیداوار ہسا نیری اَمہِ منٛز، کر سا یہِ تیار۔ پتہٕ چھِ أسۍ مٲہرس گژھان، تھٔجوان ڈورِچ مثال دِمہٕ بہٕ تۄہہِ۔ سون مٲہِر چھُ پتہٕ یِوان، وٕچھان اَتھ زٔمیٖنَس، دِوان نظر، دَپان، یَتھ نہ حظ چھُنہٕ وٕنہِ تاو ژےٚ برابر آمُت کینٛہہ، یَتھ دِ تاپَس 2-4 دۄہ بیٚیہِ۔ تہٕ ییٚلہِ اَتھ برابر تاو کھسہِ، پتہٕ ترٛاوُس آب، بیٚیہِ کَرُس یہِ سۄمٮ۪ر وۄمٮ۪ر، نۄم یہِ ہسا یہِ دَتہٕ پھٔلۍ وَتہٕ پھٔلۍ سنٛبھالُس، تہٕ پتہٕ حظ دِمَے بہٕ یَتھ بیول ؤیِتھ، تہٕ اِنشاء اللہ الرحمن پتہٕ کھسہِ بیول، ژٕ کَرَکھ بیٲلِس رٲچھ تہٕ وٕچھَکھ ژٕ پنٛنیو أچھو فصل وَو بَو وَو، لون بَہ لون۔ تاو مطلب یُن گوٚو عبادت تہٕ ریاضت، سۄ ییٚمہِ سۭتۍ اِنسان موم بتی ہٕنٛدۍ پٲٹھۍ گلان چھُ راتس۔ تَمچی کَتھ چھُس بہٕ یہِ کَران، مِثال چھُسو تۄہہِ دِوان۔ دوستن، بہرحال، مےٚ تَگہِ نہٕ وَنُن، تۄہہِ یِیو سَمٕجھ دٔستی، تِکیٛازِ اللہ پاک تھٲینو سلامت، تُہۍ چھِو نہٕ وۄنۍ تِم پرٛٲنۍ اَن پَڑھ گرٛیٖسۍ کینٛہہ۔ پٔرۍمٕتۍ لیٖکھمٕتۍ چھِو وٕنکٮ۪ن بُزرگ میٛٲنۍ، دوس، یار میٛٲنۍ، اولاد میٛٲنۍ۔ تہٕ مگر اِنسانَن کٔر اَکھ غلطی، اَکھ زبردست۔ اگر یہِ أتھۍ وننس پٮ۪ٹھ رہبرس تل روزیو تہٕ یہِ زٔمیٖن ڈوٗر أمۍ سنبھاجیو تہٕ پتہٕ تھایے أنِتھ نظر ہرُد تام راوٹا واوٹا تہٕ انشاء اللہ الرحمن فصل یی ہے واو واو لون بد لون۔ مگر أمۍ کیٛاہ کوٚر؟ أمۍ ژھٕنۍ یہِ زٔمیٖن یَلہٕ ترٛٲوِتھ، ٹۄنٛگُر تُلُن تہٕ گوٚو کنہِ آڑس پرٛاٹنہِ۔ اہن، ژےٚ اللہ تعالیٰ ہن زٔمیٖن تہِ ہٲوٕے، ٹۄنٛگُر تہِ ہوونی، بار بارے ژےٚ تٔمۍ ووٚنُے قرآنِ پاکس منٛز کیٛاہ چھُے کرُن، کیٛاہ چھُے کرُن۔ ژےٚ کیٛازِ کٔرٕتھ پنٕنۍ زندگٲنی وٲران؟ ژےٚ کیٛازِ تُلُتھ یہِ ٹۄنٛگُر تہِ ژھُنُتھ ژےٚ وٲران کٔرِتھ، پنُن ٹایم تہِ کوٚرُتھ وٲران، فصل تہِ نہٕ کُنی، ژٕ چھُکھ آڑ کھننہِ گژھان امہِ ٹۄنٛگرِ سۭتۍ، ژےٚ ژھُنُتھ تٔمۍ ٹۄنٛگُر تہِ خراب کٔرِتھ۔ پننہِ پانُک اوسُے سہلٕے، ژےٚ چھیا پَے یہِ ٹۄنٛگُر کتہِ چھُ آمُت؟ لقد خلقنا الانسان فی احسن تقویم۔ اگر ژےٚ بیٚیہِ فِکرِ تارے، بہرحال یہِ بنہِ تیٚلہِ زیادٕ بوٚڑ ویٖڈیو تہٕ تیوٗت ٹایم چھُنہٕ آسان وٕنکٮ۪ن کینٛہہ۔ تہٕ بہرحال تَلہ خۄدا را کھَن اَمہِ ٹۄنٛگرِ سۭتۍ زٔمیٖن۔ اللہ تعالیٰ ہن ووٚنُے برابر، تٔمۍ دیُتُے ژےٚ ٹۄنٛگُر تہِ اَتھَس کٮ۪تھ، زٔمیٖن تہِ ہٲونی کَتہِ چھے زٔمیٖن کھَنٕنۍ، کَمہِ منٛز نیری ژےٚ فصل۔ ژٕ کیٛازِ چھُے ہَن یہِ ٹایم تہِ چھُکھ ضایع کران یِمَن کَنہِ آڑَن منٛز اورٕ یورٕ؟ ہاے، کر گژھکھ ژٕ دانا، کر ووزِ خۄدا، ژٕ یِکھ پانس نزدیٖک تہٕ ژٕ وٕچھکھ زٔمیٖن کتہِ چھِ تہٕ ٹۄنٛگُر کیٛاہ چھُ مےٚ اللہ تعالیٰ ہن عطا کوٚرمُت۔ بہرحال، خۄداوندِ کریٖم تھٲینو تُہۍ سلامت۔ تہٕ یہِ چھُ یہِ حظ یہِ آسان پتہٕ مُشکلس سۭتۍ آسٲنی۔ یی چھُ اتھ آیتس منٛز میانہِ لیکھٕ اللہ تعالیٰ بیان کران۔ بہرحال، عالم چھُس نہٕ بہٕ کینٛہہ، شانِ نزول چھنہٕ مےٚ پتہ کینٛہہ، امِچ شانِ نزول کیٛاہ چھِ، مگر بہٕ سنیوس اتھ، مےٚ توٚر اتہِ فکرِ کہِ مُشکلس سۭتۍ آسٲنی ہسا گٔے یِہوٚے کہِ ییٚلہِ ژٕ میٲنۍ عبادت تہٕ ریاضت کرکھ دِلہٕ سۭتۍ، ییٚلہِ ژٕ پنُن پان گالکھ رٲزن منٛز میانہِ خٲطرٕ، ژےٚ ہسا ہاوے پتہٕ بہٕ اکھ بہار اکھ۔ یہِ زن ونان چھُ اللہ تعالیٰ، مےٚ چھِ چانہِ خٲطرٕ واریاہ انعام تھٲمٕتۍ۔ یخرج منہما اللؤلؤ والمرجان، حور مقصورات فی الخیام۔ سورہ الرحمن چھِ آیتہٕ، کُنہِ ساتہٕ پٔرۍزِ قرآنِ پاک مُژرٲوزِ، وٕچھزِ کیٛاہ کیٛاہ چھُ اللہ تعالیٰ ونان، مےٚ کیٛاہ کیٛاہ چھُ چانہِ خٲطرٕ تھوٚمُت۔ یعنی سۄ گٔے پتہٕ آسٲنی، مگر ییٚلہِ ژٕ مُشکل برداشت کرکھ۔ بہرحال، خۄداوندِ کریٖم تھٲیِن سلامت، تۄہہِ تہِ مےٚ تہِ صحیح دیٖن سمجھنُک توفیٖق۔ تہٕ بیٚیہِ چھُ رۄبس یہِ زارٕ پار، اے خۄدایہِ، سانہِ مٲلکہٕ، سانہِ فریاد رس، سانہِ قاضی الحاجات، سانہِ ستار العیوب، اَسہِ اَن تہٕ پانس نزدیٖک۔ بس مےٚ چھُ یِہوٚے اکھ تمنا، ییٚمہِ چینلہِ ہُنٛد تمنا چھُ یِہوٚے کہِ ہر کُنہِ دِلس منٛز گوٚژھ لول محبت خۄداوندِ کریٖم سُنٛد پٲدٕ گژھُن، بیٚیہِ تہنٛدِس رسول صلی اللہ علیہ وسلم سُنٛد محبت، انسٲنیت، مِلژار، بٲے برادری، خلوص، ادب، یِتھ کٔنۍ برونٛٹھ اوس، پانہٕ ؤنۍ روزہو رٔلِتھ مِلِتھ، یُتُے چھُ ییٚمہِ چینلہِ ہُنٛد تمنا۔ تہٕ ٲخرس پٮ۪ٹھ ونہو تۄہہِ یِہوٚے کتھ، اگر سٲنۍ کوٗشش چھو پسنٛد یِوان، شیر ٲسۍزیو یِم سٲنۍ ویٖڈیو کران اورٕ یورٕ، تہٕ بیٚیہِ ٲسۍزیو یہِ حظ یہِ سبسکرایب کران، یُتھ یہِ چینل وجوٗدس یی برابر تہٕ ہر کٲنٛسہِ دِلس تام واتہِ یہِ آواز، دٮ۪و خۄداوندِ کریٖم بوزِ تہٕ سٲنۍ دِل پھیرن راہِ مستقیٖمس کُنتھ۔ باقٕے فی امان اللہ۔